بسم اللہ الرحمن الرحیم۔ بچو، آز پرناوو أسۍ ترٛیٚیمہِ ہِنٛدٮ۪ن اردو۔ ٹاپِک چھِ ہمارے کھیل۔ کیٛاہ پرو أسۍ؟ ہمارے کھیل۔ راتھ چھِ اَسہِ یہِ پرنومُت گۄڈٕنیُک پارٹ، آز پرو أسۍ وۄنۍ دوٚیِم پارٹ۔ بسم اللہ الرحمن الرحیم۔ یہ کھیل ہمارے ملک میں آج بھی کہیں کہیں کھیلے جاتے ہیں۔ دوسرے ملکوں سے ہمارے تعلقات بڑھے تو وہاں کے بہت سے کھیل ہمارے یہاں کھیلے جانے لگے۔ ان میں سے کچھ کھیل بہت مقبول ہیں، جیسے کرکٹ، ہاکی، فٹ بال، والی بال اور ٹینس وغیرہ۔ ہاکی میں تو لگ بھگ 30 سال تک کوئی ملک ہم سے نہیں جیت سکا اور آج بھی ہماری ہاکی ٹیم دنیا کی مشہور ٹیموں میں سے ایک ہے۔ کرکٹ میں بھی ہم نے بہت نام پیدا کیا ہے۔ ہماری ٹیم نے 1983 عیسوی میں کرکٹ کا عالمی کپ جیتا ہے۔ ٹینس میں حیدرآباد کی جواں سال کھلاڑی ثانیہ مرزا نے ہندوستان کا نام دنیا بھر میں روشن کر دیا۔ انہوں نے 2003 عیسوی میں 16 سال کی عمر میں ومبلڈن میں گرینڈ سلیم اعزاز حاصل کیا، جو ہندوستان کی کھیل کود کی تاریخ میں کسی خاتون کو ملنے والا پہلا اعزاز ہے۔ کھیلوں کی اہمیت اب اور بھی بڑھ گئی ہے، کیونکہ ان کے ذریعے ایک دوسرے کے ساتھ میل جول اور بھائی چارہ پیدا کرنے میں بھی مدد ملتی ہے۔ دَپان، آز تہِ چھِ یِم کھیلہٕ، تۄہہِ ووٚنمو نا مےٚ گۄڈٕنِکِس پارٹَس منٛز، وۄنۍ چھِ آز اَمیُک دوٚیِم پارٹ۔ دَپان، یِم کھیلہٕ چھِ آز تہِ واریاہَن جایَن گِنٛدان۔ دَپان، ییٚلہِ سٲنۍ تعلُقات باقیَن مُلکَن سۭتۍ گٔے، ییٚلہِ اَسہِ باقیَن مُلکَن سۭتۍ تہِ تعلُقات بَڑے تہٕ سانہِ کھیلہٕ گٔے زیادٕ مقبوٗل۔ تِم تہِ آیہِ گِنٛدنہِ سٲنِس مُلکَس منٛز، سانہِ مُلکٕکۍ تہِ گٔے باقیَن جایَن گِنٛدنہِ۔ کرکٹ، ہاکی، والی بال، ٹینس، ہاکی، دَپان، ہاکی یُس چھِ، دَپان، 30 ؤرِیَن ہسا زیوٗن کنٹِنیوٗ سٲنۍ ہندوستانَن یہِ ہاکی میچ۔ یہِ ٹیٖم گٔے واریاہ مشہوٗر، یہِ گٔے دُنیاہَس منٛز مشہوٗر ہاکی ٹیٖم، تِکیٛازِ یہِ زیوٗن کنٹِنیوٗ 30 ؤرِیَن ہندوستانہٕ۔ کرکٹَس منٛز تہِ ہسا گٔے واریاہ مشہوٗر سون ہندوستان۔ یِم تہِ ہسا زیٖنۍ واریاہ عالمی کپ۔ ییٚلہِ یِم گِنٛدان آسان چھِنہ ؤرلڈَس منٛز گِنٛدان، پَتہٕ چھِ آسان سُہ عالمی کپ، یہِ ہسا کپ، یہِ ہسا زیوٗن واریاہ پھِرِ کٔمو؟ ہندوستاننے۔ واریاہ پھِرِ زیوٗن یہِ کپ ہندوستان۔ ٹینس یُس، اَتہِ تہِ ہسا گیُنٛد کٔمۍ؟ ثانیہ مرزا یُس چھِ، أمۍ تہِ ہسا کوٚر دُنیاہُک، سانہِ ہندوستانُک ناو دُنیاہَس منٛز مشہوٗر۔ أمۍ تہِ ہسا زیوٗن یہِ، بیڈمنٹن ٲس یہِ گِنٛدان، أمۍ تہِ زیوٗن اَتھ منٛز۔ دَپان، 2003 منٛز چھِ 16 ؤرِشہِ کورِ أمِس یِم اعزاز میلیٛاے۔ یہِ نسا چھُنہٕ وۄنۍ ہندوستانَس منٛز کٲنٛسہِ تہِ زَنہِ میلیٛامُت۔ یہِ ہسا چھُ گۄڈٕنیُک اعزاز یُس أمِس آو، ثانیہ مرزاہَس آو دِنہٕ۔ دَپان، کھیل چھِ، آز تہِ چھِ کھیلَن ہٕنٛز اہمیت واریاہ بَڑیمٕژ۔ اَمہِ سۭتۍ ہسا چھِ سٲنۍ تعلُقات باقیَن مُلکَن سۭتۍ رَلیٛامُت تہٕ بھایی چارہ پیدا گوٚمُت۔ مان ژٕ، سٲنۍ تعلُقات چھِ اَصٕل باقیَن مُلکَن سۭتۍ گٔمٕتۍ ٹھیٖک۔ تہٕ تَوَے چھِ سانہِ یِم کھیلہٕ زیادٕ مشہوٗر۔ اچھا، بِہِو۔